Bismillahirrahmanirrahim. Assalamu alaikum guru. Ajes ashi government UPS var pora. Ajes class 3 param. Subject science. Chapter number 5 furusui e. Atma para aspetin. Aisa sikhawa mukhtalif qasme goza. Raj sikhawa, vegetable sikhawa, dal sikhawa, meat sikhawa, potato sikhawa. Baki sabzi sikhawa. تہٕ اَمہِ سۭتۍ چھِ مِلان اَسہِ طاقت طاقتہٕ سۭتۍ چھِ أسۍ کٲم پَتہٕ ہٮ۪کان کٔرِتھ آز چھِ أسۍ أتھۍ لٮ۪سنہِ منٛز پَران برٛونٛہہ کُن کہِ اَتھ چھِ اَسہِ کیٚنٛہہ سوال بۄنہٕ کَنہِ بۄنہٕ کَنہِ چھِ سوال گۄڈٕنٮ۪تھ چھِ اَسہِ یَتھ جایہِ ڈِڈ آل دَ چِلڈرَن اِن کَلاس ای دَ سیم فُڈ آیٹَمٕز یَسٹَرڈے واے یہِ چھُ سوال کہِ سٲری بَچہِ یِم زَن کَلاسَس منٛز چھِ یِمو کھیوٚمُت چھا راتھ ہیُوٕے غذا اگر کھیوٚمُت چھُکھ تیٚلہِ ؤنِو سُہ یَتھ جایہِ چھِ آنسَر اَسہِ لیکھُن آنسَر لیوٗکھُ کہِ نو آل آف دٮ۪م آر ڈِفرَنٹ فُڈٕز فُڈ آیٹَمٕز سٲری ہَسا چھِ کھٮ۪وان مُختلِف قٕسم غذا کیٛازِ أکی فیملی ہِنٛدۍ چھِنہٕ آسان بَچہِ کیٚنٛہہ یِم چھِ آسان ڈِفرَنٹ فیملی اِٹ اِز بِکاز دے بِلانٛگ ڈِفرَنٹ فیملیٖز یہِ ہسا چھُ تَوَے کہِ یِم چھِ مُختلِف قٕسم مُختلِف گَرَن پٮ۪ٹھٕ یِوان تہٕ اَڑٮ۪ن چھِ آسان اَکھ سبزی اَڑٮ۪ن چھِ آسان بیٛاکھ اَڑٮ۪ن چھِ بیٛاکھ آسان اَڑِ چھِ کیٚنٛہہ أڑۍ چھِ اَکہِ علاقہٕ پٮ۪ٹھ آسان أڑۍ چھِ بیٚیہِ کہِ علاقہٕ پٮ۪ٹھ آسان اینڈ پاسِبٕلی فرٛام ڈِفرَنٹ رِجَنٕز یا کُنہِ جایہِ چھِ آسان کانٛہہ گامہٕ پٮ۪ٹھ آمُت کانٛہہ چھِ آسان پہاڑو پٮ۪ٹھ آمُت تہٕ تِم چھِ کھٮ۪وان مُختلِف قٕسمٕکۍ اگر أسۍ پٲڑی وٕچھو تِم چھِ کھٮ۪وان ژوٚٹ سُہ تِمَن چھِ ڈِفرَنٹ مُختلِف قٕسمٕکۍ آسان پَنٕنۍ کَسٹَم رٮ۪واج وٮ۪واج آسان تہٕ تِم چھِ کھٮ۪وان مُختلِف أڑۍ چھِ چٮ۪وان ییٚتہِ صُبحٲے لِپٹَن چاے أسۍ چھِ چٮ۪وان نُن چاے اَتہِ چھِ یِتھ پٲٹھۍ تہِ چھِ باسان اَسہِ یہِ فرق دوٚیِم سوال چھُ یوٗ مَسٹ ہیو نوٹ سِٹ اِن دَ پِکچَر 36 36 پیج پِکچَر چھِ اَتھ کِتابہِ منٛزٕ اَتھ چَپٹَرَس منٛز دِیَر اِز وَن چایلڈ اِن ہوٗز ہاوُس نو فُڈ واز کُکٕڈ اَکھ بَچہِ اوس اَسہِ چھِ اَتہِ کہِ أمۍ اَتہِ چھِ أمۍ سٕنٛدِس گَرَس منٛز کانٛہہ غذا آمُت تیار کَرنہٕ وَٹ کُڈ بی دَ ریٖزَن اَمیُک وجہ کیٛاہ آسہِ اَمیُک وجہ اَتہِ کیٛازِ یِمو کیٛازِ روٚن نہٕ یہِ غذا یِمو کیٛازِ روٚن نہٕ بَتہٕ یِمو کیٛازِ روٚن نہٕ ژوٚٹ اَتھ چھِ اَتھ ہیٚکہِ واریاہ ریٖزَن ٲسِتھ دِیَر کُڈ بی مینی ریٖزَنٕز اَتھ ہیٚکہِ واریاہ بِہایِنٛڈ دِس مے بی دِس چایلڈ مَدَر آر ہوٗ سو ایٚوَر کُکٕس فُڈ ایٹ ہوم واز ناٹ کیٖپِنٛگ وٮ۪ل دَ پرٛیٖویَس ڈے آر مے بی دَ فیملی اِز پُوَر اینٛڈ کُڈ ناٹ ایٚفٲڈ دَپان یُس زَنہ أمۍ سٕنٛدۍ گَرِ یہِ رَنان ٲس یہِ موج ٲسا یہِ بیٚیہِ اوسا کانٛہہ رَنان أمۍ آسہِ نہٕ پٔتمہِ دۄہہٕ اَصٕل پٲٹھۍ غذا روٚنمُت کِہیٖنۍ تہٕ ہُمو بَچو کھیوٚو نہٕ تَوَے أمۍ آسہِ نہٕ یہِ غذا تھوٚمُت اَصٕل پٲٹھۍ کیٚنٛہہ تہٕ یہِ آسہِ خراب گوٚمُت یا تہِ آسہِ بیٚیہِ کیٚنٛہہ اَتھ گوٚمُت تہٕ تَوَے کھیوٚو نہٕ یِمو کِہیٖنۍ تہٕ یا آسہِ نہٕ یِمَن اَتہِ گَرَس منٛز کیٚنٛہہ آیٹَم یِم یہِ آسہِ غریٖب یِم گَرٕ تہٕ یِمو آسہِ نہٕ ایٚفٲڈ ہیوٚکمُت کٔرِتھ کِہیٖنۍ تہٕ اَمہِ سۭتۍ آسہِ نہٕ یِم غذا اَتہِ گَرے کِہیٖنۍ تہٕ یہِ أمِس یِم یہِ وجہ تہِ ہیٚکہِ ٲسِتھ کُنہِ ساتہٕ چھِ آسان گَرَس منٛز آسان چھِنہٕ چیٖز گَرِ موٗجوٗد کیٚنٛہہ سٲری چھِنہٕ آسان یا ہاے فاے فیملیٖز کیٚنٛہہ یا کانٛہہ یا وٮ۪ل آف فیملیٖز کیٚنٛہہ کیٚنٛہہ چھِ آسان غریٖب تہِ تہٕ کُنہِ ساتہٕ چھِنہٕ آسان پونٛسہٕ تہِ موٗجوٗد کیٚنٛہہ تہٕ تمہِ سۭتۍ چھُنہٕ ہٮ۪کان وقتَس پٮ۪ٹھ غذا میٖلِتھ کیٚنٛہہ تہٕ تمہِ سۭتۍ تہِ ہیٚکہِ یہِ ریٖزَن ٲسِتھ ہیز اِٹ ایٚوَر ہیپنٕڈ ٹُو یوٗ ترٛیٚیِم سوال چھُ ہیز اِٹ ایٚوَر ہیپنٕڈ ٹُو یوٗ ڈیٹ آن سَم ڈے یوٗ وَیَر ویری ہنٛگری بَٹ واز نَتھِنٛگ ٹُو ایٖٹ اِف یس واے دَپان تۄہہِ سۭتۍ چھا سَپدیومُت یہِ کہِ کُنہِ دۄہ ٲسِو تُہۍ بۄچھِ ہیٚتہِ واریاہ بۄچھِ ٲسِو لٔجمٕژ مگر تُہۍ ٲسِو یَژھان کہِ أسۍ کھٮ۪مہٕ بہٕ کھٮ۪مہٕ ہا کیٚنٛہہ
مگر تَتہِ اوس نہٕ گَرے موٗجوٗد کینٛہہ تہٕ ؤنِو سا اَمیُک وجہ کیٛاہ چھُ. اَمیُک وجہ ہیٚکہِ ٲسِتھ کہِ اگر ہسا یہِ دَپان یہِ مےٚ بَچہِ کہِ یس دِس ہیپنٕڈ وین وی کین رَن آوُٹ آف گیس سِلینڈَر. یہِ ہسا چھُ وَنان کہِ اَکہِ دۄہ سُہ گوٚو اَسہِ کہِ اَسہِ اوس نہٕ گیس سِلینڈَر کینٛہہ, بہٕ آوُس گَرٕ بَتہٕ کھیٚنہِ مگر گیس سِلینڈَر اوس نہٕ کینٛہہ تہٕ ییٚمہِ موٗجوٗب اَسہِ گوٚو بَتہٕ روٚن یا باقٕے چیٖز آیٹَم روٚن نہٕ بُتھ فُڈ روٚن نہٕ کینٛہہ تہٕ أسۍ روٗدۍ فاقَے. شُکریہ. نٮ۪کٕسٹ گوٚو باقٕے پَرو أسۍ یہِ تہٕ شُکریہ. اَسلامُ علیکُم.